نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطيع الله ورسوله فقد رشد، ومن يعصهما فإنه لا يضر إلا نفسه ولا يضر الله شيئا. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ونسأل الله أن يجعلنا ممن يطيعه ويطيع رسوله ويتبع رسوله ويتبع رضوانه ويجتنب سخطه، فإنما نحن به وله. أما بعد، قال تبارك وتعالى في الكلام المجيد والفرقان الحميد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. هن لباس لكم وأنتم لباس لهن. وقال رسول الله صلى الله عليه وسلم: النكاح من سنتي. وقال: فمن رغب عن سنتي فليس مني. وقال شيخ العالم شيخ نور الدين نوراني رحمة الله عليه: کینٛژن رٔنۍ چھے شیہج بوٗنی، نیہِ نٮ۪بر تہٕ شُہُل پے۔ کینٛژن رٔنۍ چھے بر پیٚٹھۍ ہوٗنی، نیرِ نٮ۪بر تہٕ زن کھسے۔ کینٛژن رٔنۍ چھے ودل ونی، کینٛژن رٔنۍ چھے زدل ژھے۔ اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم استر عوراتنا وآمن روعاتنا. وآخر دعوانا أن الحمد لله رب العالمين. جان کوتاہ، جانِ جانان۔ سٲری پٔرِو لول۔ رحمة للعالمين۔ جان کوتاہ، جانِ جانان، رحمة۔ مہربان۔ بچاوان، پانہٕ روزان روزٕ دار۔ فاقگی ہُنٛد شک نہٕ پاوان، رحمتاً للعالمین۔ چھی پٔژھِ سلام تھاوان، خلق وۄتھُن چھِس کران، پانہٕ میٚژِ پٮ۪ٹھ آرام ترٛاوان۔ رحمتاً للعالمین۔ نااہل بے زان انسان، کٔنۍ چھکان تِہنٛزن لتن۔ نااہل بے زان انسان، کٔنۍ چھکان تِہنٛزن لتن۔ یورٕ ہردم پوش وۄتھران، رحمتاً للعالمین۔ یورٕ ہردم پوش وۄتھران، رحمتاً للعالمین۔ جان کوتاہ یہِ جانہِ جانان، رحمتاً للعالمین۔ تس بچن ہُنٛد سخ چھُ پھیران، روٗس کٔٹیمن وُچھان۔ پانہٕ زٔمیٖن تس چھُ روزان، رحمتاً للعالمین۔ پانہٕ زٔمیٖن تس چھُ روزان، رحمتاً للعالمین۔ جان کوتاہ جانہِ جانان، رحمتاً۔ تمام حمد، تمام تعریف، تمام شکر، تمام ثنا تس ذاتِ پاکس، یُس نہ زاو کٲنٛسہِ، نہ زاس کانٛہہ، نہ زیوٮ۪س کانٛہہ، یُس یِمو ساروٕے چیٖزو نِش منزہ تہٕ پاک۔ دٔپِو بآوازِ بلند، سُہ گوٚو ذاتِ پاک حضرتِ جل ذکرہ جل جلالہ۔ دٔپِو لچھِ بٔدۍ، لچھِ بٔدۍ، کرور بٔدۍ، کرور بٔدۍ، اربہٕ بٔدۍ، اربہٕ بٔدۍ، درود السلام، درود السلام، درودن ہٕنٛز بٲرِش، درودن ہٕنٛز بٲرِش، لا تحد، لا تحد، درود السلام، درود السلام، کُنہِ گِنتی ورٲیی، کُنہِ شمار ورٲیی، بر ذاتِ مقدس جناب حضرت محمد عربی صلی اللہ علیہ وسلم۔ دٔپِو یِم سٲنۍ رفیق پیغمبر صلی اللہ علیہ وسلم۔ دٔپِو یِم سٲنۍ شفیق پیغمبر صلی اللہ۔ دٔپِو بڑِ بڑِ پیغمبر خدا۔ پیغمبر خدا۔ بڑِ بڑِ ؤنِو۔ پیغمبر خدا۔ رسول خدا۔ رسول خدا۔ صلی اللہ علیہ وسلم۔ اِکوَٹہٕ ؤنِو، سٲنۍ زُو بٔنِکھ فدا۔ سٲنۍ زُو بٔنِکھ فدا۔ سٲنۍ جان بٔنِکھ فدا۔ سٲنۍ اولاد بٔنِکھ فدا۔ سون مول موج بٔنِکھ فدا۔ دٔپِو بڑِ بڑِ فدا۔ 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 أمِس کُن بٔنِس پیغمبر صلی اللہ علیہ وسلم۔ سارنٕے چھا یِہوٚے عقیٖدٕ؟ الحمدللہ۔ الحمدللہ، اللہ تعالیٰ کٔرِن سون خٲتمہٕ تہِ أتھۍ ایٖمانس منٛز۔ چونکہ أسۍ چھِ وٕنکیٚنس أکِس عظیٖم بابرکت فضیلت واجنہِ مجلسہِ اندر بِہِتھ۔ یِتھ کٔنۍ زِ دیٖنٕچ مجلس پرٛٮ۪تھ کانٛہہ عظیٖم بابرکت تہٕ فضیلت واجنی چھِ آسان، پرٛٮ۪تھ کانٛہہ سۄ مجلس چھےٚ فضیلت واجٮ۪ن تہٕ برکت واجٮ۪ن آسان، یتھ مجلس منٛز کرنہٕ یی ذکرِ خدا۔ یتھ مجلس اندر کرنہٕ یی ذکرِ خدا، ذکرِ رسول خدا۔ صلی اللہ علیہ وسلم۔ ییٚتٮ۪تھ پرنہٕ یی قال اللہ تعالیٰ، قال رسول اللہ صلی اللہ علیہ وسلم۔ اتھ مجلس پٮ۪ٹھ چھِ اللہ تعالیٰ سٕنٛز رحمت جٲری سٲری آسان۔ یِمن مجلس والٮ۪ن چھِ أنٛدۍ أنٛدۍ اللہ تعالیٰ سٕنٛدِ رحمتٕکۍ ملک گیرٕ گنٛڈان۔ اور یہِ کینٛژھا یِم اتھ مجلس منٛز منگان چھِ، اللہ تعالیٰ چھُ تتھ منگنس کران اجابت۔ وۄنۍ ییٚلہِ مجلس آسہِ، مجلس نکاح، شاباش۔ مجلس نکاح۔ تیٚلہِ چھِ یہِ رحمت زیادَے پہمتھ نٲزِل سپدان۔ تیٚلہِ چھِ یہِ رحمت، تیٚلہِ چھِ منگن والٮ۪ن ہٕنٛدٮ۪ن دُعن زیادَے پہمتھ اجابت سپدان۔ تٔمِس چھُ آمُت فرماونہٕ کہِ مجلس نکاحس اندر یِم حٲضِر مجلس آسن، امہِ وِزِ ییٚلہِ یِم دُعا منگن یا ییٚلہِ مجلس نکاحس اندر دُعا منگنہٕ یی، اتھ دُعاہس چھِ آسان اجابت۔ شاباش، کیٛاہ چھِ آسان؟ اجابت۔ چونکہ نکاح، ؤنۍتو تُہۍ، یہِ چھُ اکھ شرعی گنٛڈ اکھ، شرعی پیوند اکھ، یُس شرعی گنٛڈ اَسہِ ییٚتہِ کرُن چھُ وٕنکیٚنس فردوس صٲبس تہٕ عابدہ اختر۔ اللہ تعالیٰ بنٲوِن یہِ شرعی گنٛڈ یِہُنٛد، یُس أسۍ یِمن یہِ شرعی گنٛڈ کرو، اللہ تعالیٰ بوٗزِن یِمن، کٔرِن نسل در نسل آباد۔ بیٚیہِ تھٲوِنکھ دیٖنِ اسلامس پٮ۪ٹھ۔ نکاحٕے چھُ سُہ عظیٖم چیٖز، ییٚمہِ سۭتۍ زٕ غیر محرم پانہٕ ؤنۍ حلال چھِ بنان۔ نکاحٕے چھُ سُہ چیٖز یُس أکِس اِنسانس، چاہے مرد آسہِ یا مستورات آسہِ، گۄناہو نِش بچنُک سامان چھُ۔ نکاحٕے چھُ سُہ چیٖز، ییٚلہِ دۄن اجنبیَن پانہٕ ؤنۍ نکاح گژھان چھُ، یہِ شرعی گنٛڈ گژھان چھُ، اوٚتامَتھ چھِ آسان یِم غیر محرم، یِمن چھُ پانہٕ ؤنۍ کلام کرُن تہِ منع۔ مےٚ سۭتۍ کٔرِو کتھ، کیٛاہ چھُ؟ یِمن چھُ پانہٕ ؤنۍ، یِم چھِنہ غیر محرم آسان، کیٛاہ چھِ آسان؟ یِمن چھُ پانہٕ ؤنۍ کلام کرُن تہِ منع، وٕچھنہٕ چھنہٕ، پتہٕ باغن منٛز نژنہٕ چھنہٕ کتھٕے۔ تیٚلہِ کتھ پیوٚو ناو نکاح؟ مگر آز چھُ کورِ مٲلۍ سٕنٛدِ خٲطرٕ تہِ یہِ تاوَن تہٕ گوٚبرِ مٲلۍ سٕنٛدِ خٲطرٕ تہِ یہِ تاوَن۔ بوٚڑ تاوَن کیٛاہ چھُ؟ اگر کتھ گنٛڈ، گۄڈٕ چھِ کمٕے پہم تِم رشتہٕ گژھان یتھ مٔنٛزِم یور چھُ یِوان یا کتھ چھِ اورٕ یورٕ گژھان۔ اکثر چھِ آسان رشتہٕ گۄڈے پانہٕ ؤنۍ لڑکہٕ کورِ، تتہِ چھُنہٕ آسان پتہٕ باقین ہٕنٛدِ خٲطرٕ کِہیٖنۍ۔ وۄنۍ چھُ یہِ تاوَن تہٕ یہِ وبا وٕنکیٚنَس سانہِ کٔشیٖرِ اندر زیادٕ لبنہٕ یِوان، کیازِ یہِ چھےٚ سۄ کٔشیٖر ییٚتہِ حیہٕچ مثال ٲس یِوان دِنہٕ۔ دیٖنِ اسلامٕچ پاسدٲری ٲس۔ آز چھِ بے حیٲیی، آز چھِ ویسٹرن۔ میون لگہِ واریاہن ٹوٚٹھ تہِ لٔگۍتن، میون گژھِ نہٕ واریاہن برداشت تہِ متہٕ گٔژھتن۔ مگر کتھ چھِ عیان، کتھ چھِ حق، کتھ چھِ قرآن، کتھ چھِ حدیث، کتھ چھِ خدایہِ سٕنٛز تہٕ رسوٗلِ خدایہِ سٕنٛز صلی اللہ علیہ وسلم۔ از چھُ کٔشیٖرِ اندر تاوَن یہِ، گۄڈٕ چھُنہ اَسہِ وَنُن نکاح کتھ چیٖزس چھِ وَنان۔ یتھ مجلسہِ اندر أسۍ بِہِتھ چھِ، اَسہِ گژھِ نہ گۄڈٕ ترٕنۍ نکاحٕچ عظمت، فضیلت سمجھ۔ یہِ گژھِ بیٚیہِ بِہِنۍ کورِ مٲلِس، کورِ ماجہِ دٮ۪ماغس اندر۔ یہِ گژھِ بِہُن گوٚبرٕ مٲلِس تہٕ گوٚبرٕ ماجہِ ذہنس اندر۔ یِم درگاہ یا کُنہِ گارڈنس اندر تھپھ ترٲوتھٕے، یِمن کورِ تہٕ لڑکس تیٖژ آزٲدی دِوان چھِ، یۄس غیر شرعی چھِ آسان۔ غیر شرعی آزٲدی۔ بٲژ زٕ تہِ چھِنہٕ پانہٕ ؤنۍ تِتھ پٲٹھۍ مِلان جُلان کتھ باتھ کران، یِتھ کٔنۍ یِم أکِس واجہِ پٮ۪ٹھ چھِ آسان پانہٕ ؤنۍ شولہٕ ماران، نژان۔ باغن، ریسٹورنٹن، فون چھِ 24 گٲنٛٹہٕ۔ تۄہہِ ؤنِو نا، وَیان چھا؟ وَنان کِنہٕ نہ؟ تیٚلہِ چھُنہٕ پوٚزُن نکاح کیٛاہ چھُ۔ کیسٕے چھِنہ تِتھی گژھان کٔشیٖرِ اندر۔ ژےٚ گٔنٛڈٕتھ کورِ کتھ، ژےٚ گٔنٛڈٕتھ لٔڑکس کتھ، ژٕ چھُکھ ترٛاوان یِم یَلہٕ۔ ژٕ چھُکھ اورٕ مول یِوان، کیٛاہ کوٗر چھےٚ أنٛدرٕ کنہِ کوٚٹھ رٔٹِتھ، أمِس گٔے 3.5 گٲنٛٹہٕ لٔڑکس سۭتۍ فون کران۔ ییٖژاہ تہِ کۭژاہ کتھٕ چھِ اَتہِ؟ یہِ چھا أمِس خاندار چھُ سا؟ کتھ کٔر، یہِ چھا بنیووا أمِس خاندار؟ پیالس ترٛاونہٕ سۭتۍ بنیووا یہِ خانٛدار؟ یہِ کمہِ حقہٕ چھےٚ بیٚہوان 42 بجہِ تہٕ راتہٕ وادن فون کرنہِ؟ اوٚتامَتھ اوس توتہِ جاداد واتان، وۄنۍ چھُ فون تہِ واتان اورَے۔ یَسہٕ، کورِ، بیٚنہِ، ماجہِ، ماسہٕ، پۄپھٕ، فون مَے ووتُے، سارنٕے ووت، ژےٚ کُنَے ووتُے، أمی دَپہِ تَتھ سۭتۍ فونَس کِنہٕ چانہِ کَرو یَتھ چھَس کُنُے۔ اگر لڑٲے کۭژاہ چھےٚ تَتھ ؤریَس، یَتھ ؤریَس گٔنٛڈِتھ چھُ آسان دۄن ؤرِین، تَتھ منٛز کۭژاہ لڑٲے چھِ آسان، سُہ چھُ زانان ہورٕ گوٚبرٕ مول، یورٕ زانان کورِ مول۔ یورٕ چھُ لڑکہٕ آسان آبرِ دۄہَس تہٕ راتَس، بہٕ چھُسے خانٛدارنہِ سۭتۍ کَتھ کران، یہِ کَتہِ بَنے یہِ وٕنہِ خانٛدارِنۍ؟ وُنہِ نِکاحٕے سَپُد نہٕ، وُنہِ ایجاب قبوٗلٕے گوٚو نہٕ۔ یہِ چھےٚ چانہِ خٲطرٕ غیر محرم اور کورِ ہٕنٛدِ خٲطرٕ چھُ لڑکہٕ غیر محرم۔ ژٕ کمہِ حقہٕ وسکھ أمِس سۭتۍ ڈلس تہٕ نیرکھ ناوِ شِکارِ منٛز؟ ژٕ کمہِ حقہٕ چھکھ أمِس سۭتۍ گاڑِ منٛز بِہِتھ؟ ژٕ کمہِ حقہٕ چھکھ یورٕ صُبحٲے نیران بانگہِ، اورٕ چھکھ یِوان سانگہِ؟ گرِ تہِ چھِ وَنان، کوٚت چھےٚ گٔمٕژ؟ وۄنۍ کیٛاہ کرو، یہِ چھُ وقتٕے یُتھُے، آز چھا بنان؟ دوٚپنَس لٔڑکَن، مےٚ سۭتۍ نیر چکرس۔ بَڑِ کٔرِوس کَتھ، کیٛاہ؟ لٔڑکَن ووٚننَس، کوٗر تہِ آسان پیاران، موج تہِ آسان پیاران، تٔمۍ نی نہ کھَے، وۄنۍ کیٛاہ ہے دیُتنَے، تاوَن ژھُننَے۔ کٔشیٖرِ اندر چھِ یِم حالات، زٕ ترٛےٚ ترٛےٚ ؤری یِمن گٔنٛڈِتھ اوس، یِہوٚے پوزِشن روٗز، ٲخرس پٮ۪ٹھ گٔے لڑٲے، یہِ ییٚلہِ رِشتہٕ ژوٚٹ، یۄس یہِ پانہٕ ؤنۍ منٛگنی ٲس گٔمٕژ، کتھ باتھ ٲس گٔمٕژ، ییٚلہِ ژٔٹ، واریاہو کوریو کھیوٚو زہر، یہِ چھا سورُے مارکیٹس منٛز یِوان؟ دوٚپُکھ، دٔلیٖل کیٛاہ؟ دوٚپنکھ، أسۍ چھِنہٕ لایقہِ نِکاح کِہیٖنۍ نہٕ۔ بہٕ ہیٚکہٕ نہٕ تٔمِس لٔڑکہٕ سٕنٛدِ بغٲر روٗزِتھ، تٔمۍ چھِ سٲری مقام آسان طے کٔرمٕتۍ، کورِ وٲلِس چھِ آسان پتہ، کیٛاہ دٔلیٖل؟ یہِ چھَم سوٗزمٕژ خانٛدارَس سۭتۍ، کَتہِ بَنیوے؟ ژےٚ وۄنۍ نِکاح چھُے أمِس پَرنَے، ژےٚ ایجاب قبوٗل چھُے کَرنَے، ژےٚ وۄنۍ نِکاح، اگر نِکاح تہِ پٔرِتھ آسہِ، تَمہِ پَتہٕ تہِ چھُ رۄخصتی ہُنٛد اِجازت ضروٗری۔ یہِ کَتھ چھِ یہِ فضیلت؟ یہِ کَمہِ سۭتۍ چھُ حل؟ وَنان کَتھ سۭتۍ؟ اوٚتامَتھ یِم تہِ کَتھٕ ژٕ راتَن کَرَکھ أمِس سۭتۍ، دۄہلہِ کَرَکھ أمِس سۭتۍ، نَژنہِ نیرَکھ، کھٮ۪نہِ نیرَکھ، حرام، گۄناہ۔ ییٚلہِ نِکاح گوٚو، ییٚلہِ پتہٕ ییٚلہِ ژٕ أمِس سۭتۍ کتھ کرکھ، سۄ چھےٚ عبادت۔ وَن بَڑِ سبحان اللہ۔ سبحان اللہ۔ ییٚلہِ نِکاح کٔرِتھ بٲژ زٕ اکھ أکِس سۭتۍ کتھ کران، یِم کونہٕ گِنٛدن پانہٕ ؤنۍ، یِم کیٛازِ کرن نہٕ پیار محبتٕچ کتھ، یِم کیٛازِ وٕچھن نہٕ اکھ أکِس نظرِ، یِم کیٛازِ کرن نہٕ جٹہٕ مسخٔری؟ سۄ چھےٚ عبادت۔ کیٛاہ؟ عبادت۔ سۄ چھا؟ عبادت۔ یِم بٲژ زٕ کرن پانہٕ ؤنۍ ماے محبتٕچ کتھ، سۄ چھےٚ عبادت۔ یِم کرن اکھ أکۍ سٕنٛز خدمت، سۄ چھےٚ عبادت۔ یِم تھاون اکھ أکۍ سُنٛد خیال، سۄ چھےٚ عبادت۔ کوٗر کرِ خاندارس استقبال، سۄ چھےٚ عبادت۔ خاندار رچھِ خاندارنہِ، سۄ چھےٚ عبادت۔ مگر کر ییٚلہِ یِمن گۄڈٕ نکاح آسہِ، ییٚلہِ ایجاب قبوٗل گوٚمُت آسہِ، ییٚلہِ رۄخصتی گٔمٕژ آسہِ، یہِ نکاح چھُ حل حل بنان۔ یِم اجنبی زٕ چھِ پانہٕ ؤنۍ حل حل بنان۔ یِمن چھِ پانہٕ ؤنۍ کتھ کرنس تہِ اللہ تعالیٰ عبادت لیکھان۔ یِم چھِ اکھ أکۍ سٕنٛدِ جنتُک بنان سامان۔ بڑِ ؤنِو، کیٛاہ بنان؟ کورِ مالیا، گوٚبرٕ مالیا، پننِس پانس ہےٚ سام۔ اگر چھُکھ غٲرت مند، اگر کورِ کتھ گنٛڈن، گۄڈے تھاو کتھ وٲیِتھ۔ دپُس، بہٕ کوٗر گرِ ترٛاونَے نہٕ کینٛہہ، ییٖتِس کالس نہٕ نکاح سپدِ، ییٖتِس کالس نہٕ رۄخصتی سپدِ۔ اگر غٲرت مند چھُکھ، پننِس عزتس کر پانہٕ رٲچھ۔ کِنہٕ غلط چھا ونان؟ پوٚزُے چھُس ونان۔ گوٚبرٕ مالیا، ژٕ گوٚبرٕ مولُے یوت چھُکھ نہٕ کینٛہہ۔ اگر کوٗر تہِ آسی، لُکہٕ کورِ کرکھ عزتس رٲچھ، پروردگار کرِ چانہِ کورِ ہٕنٛدِس عزتس رٲچھ۔ مہ بنٲیِو یہِ کھِلونہٕ، کٔرِو یہِ قصہٕ بنٛد۔ اَسہِ چھَنہ پَے نکاح؟ شاباش، کیٛاہ؟ نکاح۔ آہا۔ گۄڈٕ وَنہٕ بہٕ نکاح کٔژَن بُنیادَن پٮ۪ٹھ چھُ گژھان، پَتہٕ وَنہٕ بہٕ نکاح کیٛاہ چھُ۔ نکاح چھُ فرض تہِ، نکاح چھُ سُنت تہِ، نکاح چھُ حرام تہِ۔ مگر ییٚتٮ۪تھ چھُنہٕ وقت بہٕ کَرٕ یِمَن سارنٕے چیٖزَن وضاحت۔ بہٕ وَنہٕ تۄہہِ، یۄس آیہِ کریٖمن تلاوت کٔر۔ رب چھُ فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، بوٗزِو اے از مسلمانو، میانیو بزرگو، نوجوانو، بوٗزِو میانیو ماجو بیٚنیو، نکاح کتھ چیٖزس چھِ ونان؟ ییٚتہِ ژےٚ سٲری ونوُن ہُہ یاد چھی، تتھ تھاو یاد نکاح کتھ چیٖزس چھِ ونان، تتھ تھاو یاد خاندار کٔمِس چھِ ونان، تتھ تھٲیِو یاد خاندارٮ۪ن کٔمِس چھِ ونان۔ رب فرماوان، یا رسول اللہ، بڑی بڑی درود صلی اللہ علیہ وسلم، ہن لباس لکم وانتم لباس لہن۔ پاک نبی صلی اللہ علیہ وسلم ووٚنُکھ، رب چھُ فرمان، مےٚ بنٲے بٲژ زٕ، بٲژ زٕ بنٲے مےٚ اکھ أکۍ سُنٛد لباس، مےٚ بنٲے بٲژ زٕ اکھ أکۍ سُنٛد پوشاک۔ مےٚ دوٚپمَس، رۄبا، ژٕ ؤنۍ زِ مےٚ بنٲے بٲژ زٕ ہمدرد تہِ چھِنا، ژٕ ؤنۍ زِ مےٚ بنٲے بٲژ زٕ غمخوار تہِ چھِنا، ژٕ ؤنۍ زِ مےٚ بنٲے بٲژ زٕ اکھ أکۍ سٕنٛدۍ رازدار تہِ چھِنا۔ مگر رب ونان، ہن لباس لکم وانتم لباس لہن۔ مےٚ بنٲے بٲژ زٕ، بڑِ ؤنِو۔ مےٚ بنٲے بٲژ زٕ۔ سٲری ؤنِو۔ مےٚ بنٲے بٲژ زٕ۔ اکھ أکۍ سُنٛد لباس، اکھ أکۍ سُنٛد پوشاک۔ رۄبا، لباس کیازِ ووٚن؟ کوٗتاہ جامع الفاظ کوٚر اللہ تعالیٰ ہن استعمال۔ امیُک معنی مطلب چھُ سمندر چہِ گہرٲیی کھۄتہٕ تہِ زیادٕ۔ بڑِ بڑِ ؤنِو سبحان اللہ۔ بڑِ بڑِ، بڑِ بڑِ۔ خاندر نہ چھُنہٕ یہِ کیک لاگو، زوٗل کرو، تُمبکھ نارِ وایو۔ یہِ چھُنہٕ خاندر، کیک ژٹو۔ یہِ چھُنہٕ خاندر۔ یہِ چھُنہٕ خاندر، مہراز نیرِ شیروانی دستارا، پتہٕ زالہِ بنگولا، گاڑِ لٲنا تُلہِ پٔتۍ۔ یہِ چھُنہٕ خاندر۔ وازوانہ کوٗتاہ کھٮ۪مو، بتہٕ سال اوس اصل، یہِ چھُنہٕ خاندر۔ خاندر چھُنہٕ پرٛان ژارو، وَنوُن نہٕ ترٛاوو، روہن ژارو، مَس نہٕ ترٛاوو۔ یہِ نہ أسۍ، یَتھ نہ أسۍ، یہِ چھُس بہٕ تِمَے چیٖز گٔنٛزراوان، یَتھ اَسہِ ناو چھُ تھوٚومُت، یہِ گوٚو نکاح، یہِ گوٚو خاندر۔ خاندر چھُنہٕ ژٕ اَنان نٲیِد گرِ تہٕ پَتہٕ شیرَکھ زَنانَن منٛز مَس۔ اچھا، وقتٕکۍ مہراز کیٛاہ؟ نٲیِد اَنان گرٕ، پَتہٕ کَمَن منٛز مَس شیران؟ زَنٮ۪ن منٛز کَران شیو تہٕ مَس شیران۔ أنٛدۍ أنٛدۍ چھِ آسان تمام کورِ، ماجہِ، بیٚنہِ وَنوان۔ کیٛاہ وَنوان؟ اَتے وَسہِ ترٛٹھ۔ ژٕ چھُس دِوان دۄیہِ خٲر، کَتہِ کَرٮ۪س سُہ دۄیہِ خٲر؟ اَتے شیطان چھُ اَتہِ، جٲیزٕے چھُنہٕ، ییٚتہِ چھُ خلاف خدا تہٕ خلاف رسول خدا۔ کوٗر یِوان تمام زَنہِ وَنہِ آسان، ژھٕننَس شامَس ڈٲنٛڈ بَنٲیِتھ، ژھٕننَس سورُے مَس پَس یَلہٕ، سورُے مَس ژھٕننَس یَلہٕ۔ اَدٕ کیٛاہ، اَتہِ آسان یار تہٕ دوست گۄڈَے منع۔ شاباش، گۄڈَے۔ پَتہٕ کَتہِ چھِ روزان تَتہِ لحاظ، تِکیٛازِ مٲلۍ راتھ چھےٚ مَناوٕنۍ۔ کیٛاہ چھےٚ مَناوٕنۍ؟ ژےٚ کَتہِ چھے پَے نِکاح کیٛاہ گوٚو؟ ژےٚ کَتہِ چھے پَے نِکاح کیٛاہ گوٚو؟ کٲنٛسے نہٕ پَے۔ گوٚبرِ مالنی پَے تہٕ نہ کورِ مالنی پَے، نہ لۄکٹٮ۪نٕے پَے تہٕ نہ بَڑنٕے پَے، نہ یِم نِکاحَس منٛز یِوان نہ تِمَن پَے، یِم نہٕ آسٲنی تہٕ تِہِنٛز گٔے نہٕ کَتھٕے۔ ژےٚ کَتہِ چھے پَے نِکاح کَتھ چیٖزَس چھِ وَنان؟ ژےٚ چھے مٲنٛزِ راتھ مَناوٕنۍ، ژےٚ چھُے گٮ۪وَن وول اَنُن، ژےٚ چھُے بانڈٕ پٲتھٕر کَرُن، ژےٚ چھے زَنہِ مَرٕد ٹٮ۪نٛٹَس منٛز اِکوَٹَے تھاوٕنۍ، ژےٚ چھُے اَنُن یہِ مَرٕد یُس پانَس زَنانہٕ شکل کَران چھُ، لعنت چھُ والان، ژےٚ چھے ہِکٕٹ کَرناوٕنۍ ٹٮ۪نٛٹَس منٛز، ژےٚ چھُے ڈیکہٕ لاگُن ٹٮ۪نٛٹَس منٛز، ژےٚ چھے چھَکھ یارٕ بٲتھ وَنناوٕنۍ، ژےٚ چھُے یِہوٚے خانٛدر۔ چانہِ خٲطرٕ چھُ نِکاح، چانہِ خٲطرٕ چھُ نِکاح یی۔ ژےٚ کَتہِ چھے پَے نِکاح مُتعلِق کیٛاہ فرموو رسول خدایَن صلی اللہ علیہ وسلم؟ یَتھ نِکاحَس اندر کم خرچہٕ آسہِ، فرموو رسول رحمت صلی اللہ علیہ وسلم، سُہ چھُ برکت وول نِکاح۔ ژےٚ چھے نہٕ نِکاح کاکد اننس صُبحس فرصتٕے، بچہِ کٔٹِس وات ناد گژھنس صُبحس چھے فرصت۔ گوٚبرٕ مٲلِس چھُنہٕ یادٕے نِکاح کاکد چھُ مےٚ نیُن، سُہ چھُ وَنان کورِ مول اَنہِ۔ کورِ مول چھُ وَنان مولوی صٲب اَنہِ، أمِس چھَنہٕ پَیی نِکاح کاکد کٔمِس چھُ اَنُن۔ سٲری چیٖز اَنو، مجمع اَنو، یِم بَلاے سارے اَنو، بٔڑۍ بٔڑۍ یِم سجے سجے۔ اَمہِ خٲطرٕ چھُ وقت تہِ۔ ؤکیٖلَس چھَنہٕ پَیی، اگر بہٕ مہر لیکھناو تَتہِ مہرَس کٔژ قٕسٕم چھِ۔ ؤکیٖلَس چھَنہٕ پَیی مہرَس کٔژ قٕسٕم چھِ۔ نِکاح والٮ۪ن چھَنہٕ پَیی فرض کٔژ چھِ، واجب کٔژ چھِ، سُنت کٔژ چھِ۔ اَتہِ تہِ کَتہِ کوٹھ پٮ۪ٹھ لٲگِتھ ٹایا وایا، بیٚیہِ اوس سۄنہ وۄنہ ییٚتٮ۪تھ۔ درٛاس نِکاح پَرنہِ، کوٚر تٔڑ ٹوپۍ ہنا تھٲو یِتھ پٲٹھۍ، بیٛاکھ بہٕ ہسا بَنیووُس ؤکیٖل۔ ژےٚ چھے وکالت پَے کَتھ چھِ وَنان؟ ژےٚ چھے پَے مےٚ ؤکیٖل چھُس، مےٚ کیٛاہ ذِمہٕ دٲری چھےٚ؟ اورے نِکاح وٲلۍ تھاوان نستہِ تھوٚد یہِ، زَنہِ 50 60 نیران وَنوٕنہِ برونٛٹھ کَنہِ، اَدٕ کیٛاہ وَنہٕ وۄنۍ دِمو ٹاسا پاسا، اَسہِ چھےٚ پَے خانٛدر چھُ یی۔ وۄنۍ بوزو نِکاح تہٕ دَپو مولوی صٲب ژیر گوٚو، اَسہِ چھِ سَب دِنۍ، ٹایم چھُنہٕ۔ یہِ وۄنۍ بوزُن چھُ، ییٚمہِ سۭتۍ ہیٚچھو أسۍ نکاح کتھ چیٖزا چھِ۔ یہِ چھُنہٕ اَسہِ ٹایمٕے۔ ونو ماجن بیٚنٮ۪ن تہٕ تِمن چھنہٕ پتہٕے، تِم چھِ آسان اتھ پیڑس اندر پریس انان، کراکری انان، بانہٕ انان، پیالہٕ انان، زٲم دٔے سوٚمراوان، بچس سوٚمراوان، بِسٲرۍ سامان سوٚمراوان۔ ہتے کوٗری، ژےٚ چھے پَے نکاح کیٛاہ گوٚو، خاندار کیٛاہ گوٚو؟ أمِس کتہِ چھِ پَے؟ وۄنۍ ٲس موج، تٔمِس چھُ پرٛان ژارنہٕ وِزِ بٲتھ یاد، رُہن ژارنہٕ وِزِ بٲتھ یاد، ہاکھ ژارنہٕ وِزِ بٲتھ یاد، وازٕ آو بٲتھ یاد، نکاح وٲلۍ آو بٲتھ یاد، مہراز آو بٲتھ یاد، نہ چھُنہٕ تٔمِس چھُنہٕ حدیثٕے یاد، قرآنٕے یاد۔ سۄ وَنہِ ہا کوری نکاح کتھ چیٖزس چھِ ونان، حتیٰ کہِ تٔمِس چھُنہٕ وضوٗ تہِ پتہ، تٔمِس چھُنہٕ غسل تہِ پتہ، سۄ کیٛاہ وَنہِ کورِ؟ اَسہِ چھَنہٕ پتہ یہِ چھُ نکاح، اَسہِ کیٛاہ چھِ پَے؟ اَتھ کٔشیٖرِ منٛز اگر کانٛہہ تہِ ما چھِ پتہ نکاح چھُ، نکاح چھُ یی۔ مگر فرماوان ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ کوتاہ حسیٖن رشتہٕ چھُ، یہِ کوتاہ خوٗبصوٗرت رشتہٕ چھُ، یہِ کۭژاہ برکت واجیٚنۍ مجلس چھِ، مگر اَسہِ بناوان چھِ یہِ چیٖز، چھِ أسۍ بناوان شہمت۔ یہِ چیٖز چھِ أسۍ بناوان ہلاکت۔ أسۍ چھِ تِم خرافات وٕنکیٚنس کران پننٮ۪ن مجالسن منٛز، یِمن نکاحچٮ۪ن محفلن منٛز، خاندرٕ کٮ۪ن ناون پٮ۪ٹھ تہٕ نکاحکِس ناوس پٮ۪ٹھ شیطان تہِ چھُ منٛدچھان۔ اَسہِ آسہِ رحمت وسان کم تِمن مجلسن منٛز، لعنت آسہِ وسان زیادٕ، ییٚتہِ شیطٲنی کرنہٕ۔ وسہِ نا؟ مےٚ وَن، راتس تھٲوتن مہرِنۍ ٹینٹس اندر نموٗنہٕ، یہِ تھٲوتن نُمٲیشا ہِش۔ أمِس چھےٚ خبر کۭژاہ چشمہٕ وٕچھان، کیٛاہ پَے کۭژاہ چھےٚ صحیح وٕچھان تہٕ کۭژاہ چھَس غلط وٕچھان۔ بہٕ وَنو تھوڑا ٹوٚٹھ پہمتھ، اگر لگہِ تہٕ لٔگۍ تن۔ رسول رحمتو فرموو، دیٖن ہے چھُ وَنان، گۄڈٕنِچ نظر اگر الگٲب گٔے، دوٚیِم گژھِ نہٕ وۄتھُن کینٛہہ، کیٛاہ چھا؟ کتھ کر حض مےٚ سۭتۍ، کیٛاہ چھا؟ ژےٚ تھٲوتن راتس مہرِنۍ، کتٮ۪تھ تھٲوتن مہرِنۍ؟ ٹینٹس منٛز تھٲوتن مہرِنۍ، کتٮ۪تھ تھٲوتن مہرِنۍ؟ ورتاوس پٮ۪ٹھ تھٲوتن مہرِنۍ، ویڈیو کیمرہ وول تھوٚوتس برونٛٹھ کنہِ، فوٹوگرافر تھوٚوتس برونٛٹھ کنہِ، یار تھٲوتس برونٛٹھ کنہِ، دوست تھٲوتس برونٛٹھ کنہِ، ہمساے تھٲوتس برونٛٹھ کنہِ، رشتہٕ دار تھٲوتس برونٛٹھ کنہِ۔ ہے، وۄنۍ ژےٚ گوٚیے تہٕ گوٚے کیٛاہ چانہِ عقلہِ؟ یے منع چھُ، اتھے منع کوٚر خۄدایَن تہٕ رسوٗلِ خۄدایَن۔ گوٚبرٕ مالیا، ژےٚ مہرِنۍ گرٕ أنۍتن، اتہِ کیٛاہ چھُ یِہنٛدِس لشکرس کرُن؟ تمام مرد ورد ٲسۍ وٕچھان مہرِنۍ، حالتٕے نہٕ آسان، أمِس آسان لہنگا لٲگِتھ، تتھ آسان نال ییٚتٮ۪تھ، بۄن نہٕ آسان کِہیٖنۍ نہٕ۔ کیٛاہ وَسہِ؟ رحمت وَسہِ؟ کتھ کر، کتھ کر، کتھ کر، بڑِ بڑِ وَن، بڑِ بڑِ وَن، ملا زاو، یِتھ پٲٹھۍ بتہٕ نیرِ چھُکھ نا ٲسس بران، تِتھے پٲٹھۍ کر بڑِ بڑِ کتھ۔ رحمت وَسیا؟ کیٛاہ وَسہِ؟ ادا مولوی صٲب پران حض اَسہِ نکاح۔ ژےٚ تاوَن ژھُنُتھ سٲرسٕے، مولوی صٲب کیٛاہ پرِ وۄنۍ؟ کیٛاہ پرِ؟ کیٛاہ پرِ؟ ژٕ چھُکھ وٕچھان وازٕ کوتاہ سیُن کوتاہ آسہِ۔ ہاے ہاے ہاے، ووٚنمُت زُو شیخ العالم رحمت اللہ علیہ۔ دوٚپُن، کھٮ۪نہٕ کھٮ۪نہٕ کران یَڈ نو I, دھیان دِتھ وَن تو کوٚت گٔے بٲژٕے۔ دوٚپُن، جاے چٲنۍ چھے گور بلتَے، توٚت سۭتی کانٛہہ نہٕ وسی۔ وٕچھ کیٛاہ چھُ کران، وٕچھ کیٛاہ چھُ کران۔ ناراض چھُ خۄدا، ناراض چھُ رسول خۄدا صلی اللہ علیہ وسلم۔ بے دیٖنی چھُ پھٔہلاوان، بے حیٲیی چھُ پھٔہلاوان، عریٲنی چھُ پھٔہلاوان۔ اتھ چھے لعنت وسان، یہِ چھُے غضبُک سامان، یہِ چھُے ناراضگی ہُنٛد سامان، یہِ چھُے ہلاکتُک سامان، یہِ چھُے غلط سودا۔ مسلمانا، پنُن سودا پھِر، پنُن پان پھِر خۄدایس کُن، خۄدایہِ سُنٛد رسوٗلس کُن۔ ولہٕ بوز نکاح کتھ ونان، ہن لباس لکم وانتم لباس لہن۔ بوزِم ساری ہشہِ، بوزِم سٲری ہیہر باب، نکاح کیٛاہ گوٚو؟ از درٛایکھ گوٚبرس، از درٛایکھ لڑکس ونوان ونوان، ییٚلہِ پگاہ کانٛہہ ژان حض خاندارنہِ سۭتۍ کیٛازِ چھُو کتھ کران؟ از أنۍتن نۄش وایہِ اَنٛدٕ گرٛایان، از مورُکھ نۄشہِ کھۄرن تل کتھ یُس نہٕ جٲیزٕے اوس۔ یہِ چھےٚ غلط کران۔ ولہٕ بوز، أمِس ماجہِ کیٛاہ حق چھُ وۄنۍ چٲنِس نیٚچوِس پٮ۪ٹھ؟ ییٚلہِ یِمن کاپ ژانکھ ناراض چھُے خۄدا، ییٚلہِ شیطٲنی کار کرکھ ناراض چھُے خۄدا۔ رب چھُ فرماوان، ہن لباس لکم وانتم لباس لہن۔ بہٕ حض بنٲوِن یا رسول اللہ صلی اللہ علیہ وسلم اکھ أکۍ سُنٛد پۄشاک۔ بہٕ وَنہٕ جلدی جلدی ژوٚٹ ژوٚٹ، وٕچھِو پۄشاک، وٕچھِو پۄشاک۔ اللہ کوٗتاہ جامع الفاظ کٔرۍ ربِ کریٖمن استعمال۔ امیُک مطلب معنی چھِ سٮ۪ٹھاہ گہرٲیی منٛز۔ مےٚ ہِوِس نادانس کم علمس کتہِ تگہِ اتھ وضاحت کرٕنۍ، مگر بہٕ سمجھاوٕ تۄہہِ آسان طریٖقہٕ۔ رب ونان، بہٕ حض بنٲوِن، بڑِ بڑِ ؤنِو۔ سٲری ؤنِو بڑِ بڑِ۔ اکھ أکۍ سُنٛد پۄشاک۔ شاباش، کیٛاہ ونان؟ پۄشاک۔ اللہ، اللہ، اللہ۔ گۄڈٕنِچ کٲم چھِ پۄشاک چھُ کیٛاہ؟ أکِس اِنسانس زیٖنت بخشان، سجاوان۔ چھُس نا؟ پۄشاک چھُنا سجاوان؟ أسۍ چھِ ییٚتٮ۪تھ بِہِتھ یی، اَسہِ چھِ مُختٔلِف لباس لٲگِتھ سارنٕے۔ ییٚلہِ کُنہِ جایہِ جان جایہِ آسہِ گژھُن، تیٚلہِ چھِ لاگان پۄشاک تہِ جان۔ کانٛہہ چھُ لاگان سوٗٹ، پَتہٕ چھُ آسان شیٖشہٕ وٕچھان دٔچھِنۍ کھووٕرۍ۔ کیٛاہ دٔلیٖل؟ بہٕ کیُتھ گوٚو؟ ژٕ کیُتھ گژھکھ؟ نَس چھُ سُے، أچھ چھِ تِمَے، بُتھ چھُ سُے، کَلہٕ چھُ سُے، قد چھُ سُے، گیٹ اپ چون چھُ سُے۔ تیٚلہِ کیٛاہ دٔلیٖل؟ دَپان، بہٕ چھُس وٕچھان، یُس مےٚ یہِ سوٗٹ لوگ، أمۍ سوٗٹن کِژھ زیٖنت بخٕش مےٚ۔ بڑِ بڑِ سبحان اللہ۔ أمۍ کیُتھ سجووُس بہٕ۔ شاباش، أمۍ کیُتھ؟ ماجن بیٚنٮ۪ن منٛز چھُ زیادٕ، یِم چھِ سوٗٹس آسان دٔچھِنۍ تہِ وٕچھان، کھووُر تہِ وٕچھان، پانس آسان کمٕے پہم، لُکن ہُنٛد پٮ۪ٹھ آسان زیادٕ نظر۔ یِم تہِ کیٛاہ آسان وٕچھان، کُس سوٗٹ کیُتھ سجوو۔ شاباش۔ بڑِ بڑِ وَن حض۔ اَمیُک مطلب گوٚو، پۄشاک پَلو چھُ أکِس اِنسانَس سجاوان، زیٖنت بخشان۔ چھُس نا بخشان؟ بہٕ وَنان چھُ ژوٚٹ ژوٚٹ تۄہہِ، رب وَنان، مےٚ بَنٲے بٲژ اکھ أکۍ سُنٛد لباس۔ گوٚو، خاندارِنۍ چھِ زیٖنت۔ خاندارِنۍ چھِ زیٖنت مردٕ سٕنٛز، مرد چھُ زیٖنت۔ خاندارِنۍ سجان کٔمۍ سٕنٛدِ سۭتۍ؟ مرد سجان کٔمۍ سٕنٛدِ سۭتۍ؟ اللہ۔ ہن لباس لکم وانتم، تُہۍ چھِو اکھ أکۍ سٕنٛز زیٖنت۔ یہِ جورٕ بنوو ربِ کریٖم۔ یہِ چھُنہٕ ہلکہٕ پھُلکہٕ رِشتہٕ کینٛہہ، یہِ چھُنہٕ کاغذی رِشتہٕ کینٛہہ۔ آز چھِ کٔشیٖرِ منٛز بنیمٕژ ٹِپِکل ہَش، تِم چھِ وَنان، چھوڑ دو، چھوڑ دو، بہٕ کَرَے نوٚو بادشاہ، شوٗبَکھ ڈاے۔ کَتھ شوٗبہِ ڈاے؟ کَتھ شوٗبہِ ڈاے؟ بہٕ اَنَے نوٚو، یے أنۍ تَن بِچٲر، أمِس کَر گۄڈٕ اِنصاف۔ ژےٚ نے أکِس اِنصاف کوٚرُتھ نہٕ، نٔیِس کیٛاہ کَرَکھ؟ پانَس أنۍ تہٕ پرٛاہ کٔرِتھ، کَرہَس کیٛاہ؟ ہن لباس لکم وانتم لباس۔ دوٚیِم چیٖز، اگر چٲنِس جسمس پٮ۪ٹھ کانٛہہ عٲب آسہِ، بہٕ چھُس واریاہ جلدی، تِکیٛازِ مےٚ اوس یِمو ووٚنمُت مغرب نٮ۪ماز پرو ییٚتی تہٕ تٔتھۍ سۭتۍ آسہِ نکاح، مگر اتھ گوٚو واریاہ وقت۔ اصلی گژھِ یہِ مجلس آسٕنۍ، نکاحچی مجلس خٲطرٕ گژھِ آسُن کیٛاہ؟ وقت کتھ خٲطرٕ گژھِ آسُن؟ کتھ خٲطرٕ؟ نکاح گژھِ نا آسُن۔ پرُن کیٛاہ چھُ؟ اصلی چھُ کیٛاہ کرُن؟ وَن حض کیٛاہ؟ یہِ بڑِ وَنٕنۍ کیٛاہ؟ نکاح۔ وقت کتھ گژھِ آسُن زیادٕ؟ مگر اتھ چھُ گٮ۪ونس۔ اَسہِ کتھ خٲطرٕ؟ نکاح خٲطرٕ چھُنہٕ؟ تہٕ پتہٕ اگر بیٛاکھ آسہِ کانٛہہ خۄشکی، بیٛاکھ آسہِ قضا۔ مولوی صٲبن تھکرٲے منٛز جلدی پہمتھ کر۔ اَسہِ چھِ کٲنٛسہِ کٲنٛسہِ مولوی صٲبس وقتس منٛز وٕنکیٚنس درد، یُس دپان چھُ لُکن تامتھ گژھِ کتھ۔ نتہٕ کیٛاہ 10 منٹ لگن نکاح پرنس، بہٕ تہِ وۄتھٕ تہٕ نیرٕ تہٕ نیرٕ پنُن ہدیہ ہٮ۪تھ تہٕ مۄکلے کتھ۔ مگر یہِ چھُ دپان نہ، مجلسن منٛز اگر کٲنٛسہِ تامتھ کانٛہہ کتھ واتہِ، کانٛہہ تہِ عمل کرِ، خبر مےٚ ما بنہِ سُہ باعث نجات۔ اگر چٲنِس جسمس کانٛہہ داغ آسہِ، کانٛہہ عٲب آسہِ، اتھ کُس پردٕ کران؟ لباس۔ بڑِ ؤنِو، کُس کران؟ لباس۔ اگر ژٕ لباس کڑان چھُکھ، دٲرِتھ چھُکھ دِوان، یہِ ما ونان کٲنٛسہِ؟ یہِ ما ونان کٲنٛسہِ؟ رب کیٛاہ ونان؟ ہن لباس لکم وانتم لباس لہن۔ ہتو بٲژو بایو، تُہۍ چھِو اکھ أکۍ سُنٛد لباس۔ یعنی اگر تُہۍ پانہٕ ؤنۍ اکھ أکۍ سُنٛد راز وٕچھِو، اکھ أکۍ سُنٛد سِر وٕچھِو، اگر کانٛہہ عٲب ظٲہِر گوٚو، یِنہٕ سُہ عٲب غٲرس ہٲیِو۔ سبحان اللہ۔ یِنہٕ سُہ راز بیٚیہِ کٲنٛسہِ وَنان۔ کیٛازِ ژٕ کیٛاہ چھُکھ أمۍ سُنٛد؟ ہتو لڑکا، یہِ گژھِ آسُن مہراز ییٚتٮ۪تھ، بیٚیہِ گژھِ آسٕنۍ کوٗر، سُہ آسہِ مٲنٛز لاگان، ہُہ آسہِ سجاوان خانٛدرس شیروانی، سُہ بوزِ توتہِ نکاح کتھ چیٖزس چھِ۔ وۄنۍ چھِ أسۍ خانٛدرٕ وٲلۍ ییٚتہِ، اَسہِ تہِ چھُنہٕ پرا کوٚرمُت کینٛہہ، اَسہِ تہِ چھَنہٕ پَیی خانٛدر نکاح کیٛاہ گوٚو۔ أسۍ چھِ بٕڈبب تہِ أڑۍ بنیمٕتۍ ییٚتہِ، تِمن تہِ چھَنہٕ پَیی نکاح، نانٮ۪ن تہِ چھَنہٕ پَیی نکاح کیٛاہ گوٚو۔ تال کھالٕنۍ گٔے نہٕ زِچھر، نانہِ تَگہِ بَچَس تال کھالٕنۍ تہٕ بیٚیہِ تَگٮ۪س وِو کَڑٕنۍ، سۄ گٔے نہٕ زِچھر۔ زِچھر گوٚو أکِس زَنہِ ہُنٛد، اگر تٔمِس دیٖن پَتہ آسہِ، اگر سۄ زَنٮ۪ن 10، کورٮ۪ن 10 ہیٚچھنایہِ وضوٗ، اگر سۄ کورٮ۪ن 10 ہیٚچھنایہِ غسل، اگر سۄ کورٮ۪ن 10 وَنہِ حدیث 10، خاندار سٕنٛز فضیلت کیٛاہ چھِ، تَتھ وَنان بُزرگ خاتوٗنا۔ اَسہِ چھُ تھوٚمُت بُزرگ ناو، أمِس تال تَگہِ کھالٕنۍ۔ سُہ کُس مسلہٕ گوٚو تال کھالٕنۍ تہٕ وِو کَڑٕنۍ؟ یہِ گٔیا بُزرگ؟ اَسہِ چھَنہٕ پانَس تہِ پَتہٕے گۄڈٕ نکاح کیٛاہ گوٚو۔ اے کوٗری، اے مہرازا، اے خاندارا، اگر خاندارنہِ اندر کانٛہہ عٲب وٕچھکھ، کانٛہہ راز وٕچھکھ، یہِ نہٕ یہِ یارس ونکھ، یہِ نہٕ دوستس ونکھ، یہِ نہٕ مٲلِس ونکھ، یہِ نہٕ پیٚترس ونکھ، یہِ نہٕ محلہٕ زِٹھِس ونکھ، یہِ نہٕ ہمسایس ونکھ، یہِ نہٕ دوستس ونکھ، یہِ نہٕ ؤکیٖلس ونکھ، یہِ نہٕ ججس ونکھ۔ دَپُکھ، تور کوٚت حظ ووتُکھ؟ اگر نہ پگاہ بانس بانس ٹھوکُر۔ کیٛازِ ژٕ چھُکھ رۄبن بنوومُت أمۍ سُنٛد۔ بہٕ چھُسو تِمے کتھٕ ونان یِم وٕنکیٚنس سٲنِس معاشرس منٛز، یِم دٲدۍ اَسہِ وٕنکیٚنس سماجس منٛز۔ اے کوٗری، اگر خاندارس کانٛہہ راز وٕچھکھ، کانٛہہ عٲب وٕچھکھ، یہِ نہٕ دۄدٕ ماجہِ ونکھ، یہِ کتہِ أنۍتن دۄدٕ موج؟ یہِ نہٕ دۄدٕ ماجہِ ونکھ، یہِ نہٕ ماسہِ ونکھ، یہِ نہٕ پۄپھِ ونکھ، یہِ نہٕ ویٚسہِ ونکھ، یہِ نہٕ بیٚنہِ ونکھ، یہِ نہٕ ہمسایس ونکھ، یہِ نہٕ کٲنٛسہِ ونکھ، منع چھُے کران خۄدا تہٕ محمد رسول اللہ۔ یہِ چھُے بڑٕ میوٗٹھ رِشتہٕ۔ یہِ ہیٚکہِ نہٕ أکسٕے چیٖزس پٮ۪ٹھ، منٛزٕ ہیٚکہِ اتار چڑاو تہِ یِتھ، کیٛازِ اَسہِ نِش چھےٚ برونٛٹھ کنہِ اسوہ حسنہ جناب رسول رحمت۔ یہِ چھُ بوز زِ گۄڈٕ گژھِ خاندار سمجھُن، خاندارِنۍ کٔمِس چھِ ونان۔ خاندارنہِ چھِ ناز آسان کٔمِس پٮ۪ٹھ؟ تیٚلے بڑِ ونٲنی کٔمِس پٮ۪ٹھ؟ وۄنۍ رٹنو نہٕ، ؤنِو بڑِ بڑِ کٔمِس پٮ۪ٹھ؟ خاندارنہِ چھِ ناز آسان خاندارس پٮ۪ٹھ۔ خاندارِنۍ ہیٚکہِ ناز کٔرِتھ خاندارسٕے۔ أمے مول ترٛوو چانہِ خٲطرٕ، أمے موج ترٛوو چانہِ خٲطرٕ، أمے مالیُن ترٛوو چانہِ خٲطرٕ، أمے بیٚنہِ ترٛوو چانہِ خٲطرٕ، أمے بوے ترٛوو چانہِ خٲطرٕ، أمے خانہٕ ماجٮ۪ن ترٛوو چانہِ خٲطرٕ۔ أمۍ سُنٛد ناز تہِ چھُے ژےٚ تُلٕنۍ، أمۍ سٕنٛدۍ نخرٕ تہِ چھُے ژےٚ تُلٕنۍ، أمۍ سُنٛد کیر تہِ چھُے ژےٚ کرُن، أمۍ سُنٛد خیال تہِ چھُے ژےٚ تھاوُن۔ کیٛازِ یہِ تھاونَے مَتہِ ژےٚ خۄدایَن تہٕ رسوٗلِ خۄدایَس۔ اتھ چھُنہٕ نیرُن اس بنزاینہِ کینٛہہ، یہِ گوٚو خاندارنہِ ہٕنٛزِ بلایہِ، یہِ چھُنہٕ بلایہِ کینٛہہ، یہِ چھُ محبت۔ یہِ چھُ حق، یُس حق أکِس خاندارس تھوو رسوٗلِ خۄدایَن صلی اللہ علیہ وسلم۔ اتھ چھُنہٕ ہشر پریشان گژھنٕچ ضروٗرت کینٛہہ۔ ییٚتہِ چھِنہ ہشہِ گژھان پریشان۔ پتہٕ ژےٚ ووٚن، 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 درٛایکھ نیٚبرٕ، ژےٚ أنۍ تن، ژےٚ ووٚن تہٕ بہٕ اَنہٕ میٛٲنۍ مۄکھٕ خانہٕ ووت، وۄنۍ کیٛاہ دٔلیٖل گٔے؟ خاندار، أمِس گژھِ نہ موٚچُر چون رچھُن۔ أمۍ سُنٛد حُکُم چھُ رسوٗلِ خۄدایہِ سُنٛد۔ اَہنہِ رچھس نا، رچھس نا۔ أمۍ سٕے کرِ نا ڈِمانڈ تہِ، أمِس چھُ سوٗٹ تہِ منٛگُن أمۍ سٕے، أمِس چھُ پونٛسہٕ تہِ منٛگٕنۍ أمۍ سٕے، أمِس چھُ کامہِ دۄہ ترٛاوُن، أمِس چھُ پنٕنۍ ڈیوٹی ترٛاوٕنۍ، أمِس چھُ خاندارٮ۪ن پنٕنۍ ڈاکٹرس نِش۔ أمِس کُس نِیہِ؟ اَسہِ چھُ تھوٚومُت ییٚتہِ کٔشیٖرِ منٛز، اَدٕ کیٛاہ، یہِ گٔے پگاہ، أمِس دیُت اللہ تعالیٰ ہن اولاد، وۄنۍ سوزُن مالیُن۔ کیٛازِ سوزِ مالیُن؟ یہِ کیٛاہ ووٚن؟ پتہٕ سوٗزِن مالیُن، 6 رٮ۪تن کرٮ۪س تٔتی، نیٚچوِس تہِ لاگٮ۪س سُے، بچہِ زٮ۪نس تہِ لاگٮ۪س سُے، آپریشنس تہِ لاگٮ۪س سُے، دۄدٕ ڈبہٕ تہِ دِیہِ سُے۔ ہے، یہِ گوٚو مالٮ۪ن کار۔ کٔمِس یہِ کیٛاہ ووٚن؟ یہِ کیٛاہ ایجاب قبوٗل چھُ کرُن؟ نفس کٔمۍ سُنٛد چھُ وۄنۍ مَتہِ أمِس؟ کٔمِس چھُ مَتہِ؟ بڑِ ؤنِو، کٔمِس چھُ مَتہِ؟ بچہِ کٔمۍ سُنٛد؟ مالِنۍ کیٛاہ کرن؟ مالِنۍ کیٛاہ کرن؟ یِم ہشہِ أنِوُکھ مےٚ نِش، یِمن دِمہٕ ہا بہٕ سزا۔ کٲم کوٚر یِمو وٲران سورُے۔ کٕہٕنۍ کیٛاہ راے کہِ تُہۍ منٛزٕ گٔژھِو مالیُن؟ کَس گژھِ مالیُن؟ کیٛازِ گژھِ؟ ذِمہٕ دٲری کٔمِس پٮ۪ٹھ چھےٚ؟ کٔمِس پٮ۪ٹھ چھےٚ؟ بچہِ چون۔ بچہِ رچھس کُس؟ مالِنۍ۔ دۄدٕ ڈبہٕ انٮ۪س مول۔ کیٛازِ تہٕ تٔمے نکھٕ وٲج۔ تٔمے دِژنَے بۄکہٕ پنٕنۍ۔ تٔمے کرٛیٚہن ماز پنُن دیُتنَے، تٔمے کوٗر دِژنَے نِکاحس منٛز، یہِ چھے مِنت تٔمۍ سٕنٛز۔ یہِ وۄنۍ چٲنۍ ذُریات پکنایہِ، خۄدایَن دیُتنَے أمۍ سٕنٛدِ دستہٕ ژےٚ وٲرِث۔ ژٕ چھُکھ وَنان، بہٕ رَچھن نہٕ کینٛہہ، یہِ چھُ گۄڈٕنِکِس 1.5 ؤرِیَس رَچھُن تٔمِس۔ یہِ حض چھِ کٔشیٖرِ منٛز، کٔشیٖرِ حال۔ اگر نہٕ کانٛہہ مالیُن رۄخصتس گژھِ نا جلدی جلدی کورِ، یہِ نا دوٚیِم چیٖز، دَپنَس شِکَس لوٚگ مالیُن، ہتے تاوَن وٕنہِ آیَس نہٕ رۄخصتس تہِ، اَسے پٮ۪ٹھ ترٛووُکھ۔ اَدٕ کیُتھ چھُے پٮ۪ٹھ تاوَن، ییٚمِس ہے خانٛدار چھُ غٲرَس پٮ۪ٹھ ترٛووُکھ۔ مٔنٛزۍ مٔنٛزۍ آسہٕ ازواجِ مطہرات رسول رحمتن ہٕنٛز صلی اللہ علیہ وسلم۔ تِم ٲسۍ مٔنٛزۍ مٔنٛزۍ کران ڈِمانڈ رسول رحمتس صلی اللہ علیہ وسلم۔ کرہن نا؟ خانٛدار چھُنا رسول خدا صلی اللہ علیہ وسلم۔ اسہِ حض أنۍ زِ اورے یا رسول اللہ صلی اللہ علیہ وسلم فلٲنۍ چیٖز۔ سیرت چٮ۪ن کِتابن منٛز چھُ لیکھِتھ، اگر نہٕ نبی انہِ ہے صلی اللہ علیہ وسلم، بڑِ بڑِ ؤنِو۔ اگر نہٕ نبی صلی اللہ علیہ وسلم خاندارنہِ آسہٕ، اُمتچہِ ماجہِ آسہٕ، ازواجِ مطہرات آسہٕ، بڑِ بڑِ لاگان شور۔ کیٛاہ آسہِ لاگان؟ نہ حض، اوٚنُتھ کیٛازِ نہٕ یا رسول اللہ صلی اللہ علیہ وسلم؟ روشان آسہٕ، بلکہِ بڑِ بڑِ آسہٕ شور لاگان خاندارنہِ رسول خدای صلی اللہ علیہ وسلم۔ اگر ییٚتہِ خاندارنہِ روشہِ أسۍ دَپوس، ہے، ژےٚ چھُے نہٕ طریٖقے کانٛہہ ہُتھ پٲٹھۍ، یِتھ پٲٹھۍ، ہے، دَپان، ہے، مٲلۍ چھِنہٕ مےٚ ہیٚچھنٲومٕژٕے۔ بۄنہٕ کَنہِ تہِ لَگان ژۄیہِ، ہتا تنگ کوٚرُن، اَژوُنُے ووٚنُس، اَہنہِ وَنٮ۪س نا، أمِس چھُنا ناز کٔمِس پٮ۪ٹھ؟ أمِس چھُنا ناز أمۍ سٕے پٮ۪ٹھ۔ یہِ رِشتہٕ چھُ، یہِ چھُ رِشتہٕ، یہِ چھُ خاندار تہٕ خاندارِنۍ۔ اللہ، اللہ۔ أمِس چھُ جنت تہٕ جہنمُک فٲصلہٕ کَتھ منٛز؟ خاندار سٕنٛزِ خدمتس منٛز۔ یہِ چھُ تیوٗت عظیٖم رِشتہٕ مُسلمانو، ییٚلہِ خۄدایَن رِشتَن وجوٗد بخُش۔ بہٕ چھُس اکثر یہِ وَنان، کیٛازِ چھُس وَنان؟ کیٛازِ وقتٕچ ضروٗرت چھےٚ یِمن کتھن ہٕنٛز۔ ییٚلہِ خۄدا صٲبن رِشتن وجوٗد بخُش، گۄڈٕنیُک رِشتہٕ یُس وجوٗدس آو، سُہ آو نہٕ مول کینٛہہ، سُہ آے نہٕ موج کینٛہہ، سُہ آو نہٕ بیٚنہِ کینٛہہ، سُہ آے نہٕ بوے کینٛہہ۔ گۄڈٕنیُک رِشتہٕ یُس وجوٗدس منٛز آو، سُہ آو بٲژن دۄن ہُنٛد رِشتہٕ، یعنی اللہ تعالیٰ ہن بنوو حضرت آدمس حضرت حوا۔ سبحان اللہ۔ گۄڈٕنیُک رِشتہٕ کُس آو؟ حضرت آدم۔ بٲژن دۄن ہُنٛد۔ کمن ہُنٛد؟ یتھ ژٕ ونان چھُکھ، یہِ گوٚو کاغذی رِشتہٕ۔ شاباش، کیٛاہ گوٚو؟ کاغذی۔ نہ، نہ، ہرگز نہٕ۔ وَلہٕ بوز، کوٗتاہ میوٗٹھ تہٕ مொدُر رِشتہٕ۔ دۄہ اَتہِ گوٚو جھگڑٕ رسول رحمتس صلی اللہ علیہ وسلم حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ سۭتۍ۔ ہنا بڑیو جھگڑٕ، ییٚلہِ جھگڑٕ بڑیو، نبی چھُ ناد دِوان حضرت ابو بکر صدیقس رضی اللہ تعالیٰ عنہ۔ یہِ چھُ مول واتان حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہس۔ ییٚلہِ ابو بکر صدیق آو، السلام علیک یا رسول اللہ صلی اللہ علیہ وسلم۔ ابا بکر صدیق چھُ اندر اژان، عائشہ صدیقہ چھےٚ مٲلِس سلام کران۔ ابا بکر صدیقس توٚر فکرِ، کیٛاہ تام مسلہٕ چھُ پیش آمُت، کیٛازِ پانہٕ ؤنۍ ٲس کتھ کتھ گٔمٕژ کمن؟ بٲژن دۄن۔ کٔمِس کٔمِس؟ حضرت عائشہ صدیقہ۔ بیٚیہِ کتھ؟ بٲژن دۄن ہٕنٛزِ لڑایہِ گژھِ نہٕ ہوا دیُن۔ بٲژن دۄن ہٕنٛزِ لڑایہِ گژھِ ترٛاوُن آب۔ کیٛاہ گژھِ ترٛاوُن؟ آب۔ اتھ چھُنہٕ دروازس تام سۭتۍ نیرُن کینٛہہ، پھلٲنۍ کتھ تہِ ؤنۍ زٮ۪س، پھلٲنۍ کتھ تہِ ؤنۍ زٮ۪س۔ اتھ چھُنہٕ فون رلاوٕنۍ بیٚیہِ دوس کینٛہہ، ہُتَے بتہٕ نَے توٚگُس نہٕ رَنُن، ہُہ ژھیٚنَے وٕنے کُٹھسٕے منٛز شیٚنٛگِتھ ہے۔ ژےٚ زَن آسی کوٗر اَتھ جایہِ، تکلیٖف زَن آسٮ۪س۔ موج لاگُس، وَنان بَڑِ بَڑِ، کیٛاہ لاگُس؟ موج لاگُس، موج لاگہِ سُہ، مول لاگُس۔ حضرت ابو بکر صدیق ییٚلہِ اندر ژاو، توٚرُس فِکرِ کیٛاہ تام دٔلیٖل چھِ، کتھ کتھ چھِ گٔمٕژ کس؟ بیٚیہِ کس؟ حضرت عائشہ صدیقہ۔ ابو بکر صدیق فرمووُس، کتھ کتھ گٔے، مسلہٕ گوٚو، یا رسول کیٛاہ؟ نبی رحمت فرماو صلی اللہ علیہ وسلم حضرت عائشہ صدیقہ رضی اللہ عنہا۔ فرمووُس، عائشہ، شاباش۔ عائشہ۔ گۄڈٕ وَنکھٕ ژٕ مسلہٕ کِنہٕ گۄڈٕ وَنہٕ حق دِوان گۄڈٕ کَس؟ خاندارنہِ۔ کُس دِوان حق؟ رسول رحمت۔ أسۍ روزو 50 نفر أکِس کورِ یورٕ حملہٕ کرنہٕ خٲطرٕ۔ تمام ٹولہٕ روزِ أکِس کورِ حملہٕ کرنہٕ خٲطرٕ۔ رسول رحمت صلی اللہ علیہ وسلم چھُ فرمان عائشہ صدیقہ رضی، گۄڈٕ وَنکھٕ ژٕ کِنہٕ گۄڈٕ وَنہٕ؟ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کوٚر بڑٕ تیز لہجہٕ اختیار، بڑٕ سخت کتھ کٔر، بڑٕ سخت کتھ کٔر، بڑٕ سخت کتھ کٔر۔ کیٛاہ کوٚر؟ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، گۄڈٕ ؤنِو تُہی۔ شاباش۔ گۄڈٕ ؤنِو تُہی۔ مگر ؤنۍزیو پوٚز پوٚز۔ کیٛاہ ووٚنمُت؟ کس ونان پوٚز پوٚز ؤنِو؟ رسول رحمت۔ ہاں؟ رسول رحمت۔ پوٚز ونان پنزن نٹان، اپُز ونان لگہِ یورس۔ محمد ترٲوی ابلیس رٹتھ، سُہ چھُے وٕچھان کھٹتھ۔ حضوٗرس فرماوان، حضوٗرس چھِ ونان عائشہ صدیقہ، تُہی ؤنِو۔ بڑِ بڑِ ونان، مگر ؤنِو، کس ووٚنُن پوٚز پوٚز ؤنِو؟ اللہ کذاب اللہ اُمتی۔ فرمووُکھ، اَپُز یوت چھُ میون اُمتی۔ ییٚلہِ نبوتُک اعلان بظٲہری کرنَے اوس، عربٕکۍ تِم کفار قریش ٲسۍ ونان، اگر کانٛہہ ییٚتہِ پٔزۍ یور چھُ، سُہ چھُ حضرت محمد صلی اللہ علیہ وسلم۔ تس چھِ عائشہ صدیقہ ونان، تُہی ؤنِو۔ اے، بڑِ بڑِ۔ مگر ؤنۍ زِ، اَتٮ۪تھ کُس چھُ؟ حضرت ابا بکر صدیق۔ بہٕ حض یہِ چھُ یہِ ہیٚچھناو، یہِ اَمہِ سۭتۍ حض گژھِ زندگی حض پھۄلہِ، اگر یہِ سمجھ۔ اگر میٛانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن تَگہِ نا یہِ بوزُن، قرآنَس پٮ۪ٹھ گژھن آباد۔ ابا بکر صدیقن ییٚلہِ بوٗز، یہِ چھِ رسول رحمت صلی اللہ علیہ وسلم، کیٛاہ ؤنۍ زِ؟ جلال آو ابا بکر صدیقس۔ یہِ ٲس نا؟ بے شک۔ أمۍ یہِ کۭژاہ سخت کتھ کٔر کٔمۍ؟ ام المومنین۔ حضرت ابا بکر صدیق پنُن دستِ مبارک تُلان، یِژھ تھاپیر کڑان حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، یِژھ تھاپیر عائشہ صدیقہ بامبرے، یہِ روٗز حضوٗرن پُشتِ مبارکس پٔتۍ کِنۍ سوٗرِ۔ سبحان اللہ۔ تھاپیر کٔمۍ کٔر؟ ابا بکر صدیق۔ یہِ کیٛاہ واتہِ عائشہ صدیقہ؟ مول۔ ییٚتہِ تہِ چھِ نۄشَن لایان، مگر مول نہٕ کینٛہہ۔ کُس لایان؟ ہیرٕ باب۔ بیٚیہِ کُس لایان؟ ہَش۔ بیٚیہِ کُس لایان؟ ترٛوے۔ بیٚیہِ کُس لایان؟ زام۔ بیٚیہِ کُس لایان؟ زٲم ہُنٛد نیٚچُو۔ بیٚیہِ کُس لایان؟ زٲم ہٕنٛز کوٗر۔ وۄنۍ چھُ کینٛہہ جایَن یوٗتاہ تاوَن پیوٚمُت، وۄنۍ چھِ ہمسایہِ تہِ ژٲنٛگمٕتۍ نۄشہِ لاینہِ۔ واللہ چھُ پوٚز پَکُن، اللہ تعالیٰ چھُم گواہ اَتھ پٮ۪ٹھ۔ أکِس جایہِ گوٚو یہِ تہِ مسلہٕ، نیٚبرِم یِم چھِنہ بِہٲرۍ وِہٲرۍ ییٚتہِ آسان۔ أکِس جایہِ اوس اَکھ بِہٲرۍ کِرایہِ، نہ یِم بَناوان چھِ نیٚبرٕ کَنہِ یِم۔ اَتہِ تٔمِس اوس تٔمۍ سٕنٛدِ بِہٲرۍ سٕنٛزِ خانٛدارٮ۪ن سۭتۍ کیٛاہ تام، تٔمۍ دیٛانٲے تٔمِس بِہٲرۍ بایہِ اَتہِ اوس نہ نیٚبرِم۔ بہٕ چھُس تۄہہِ سیوٚد وَنان اَصٕل پٲٹھۍ کٲشِر پٲٹھۍ سَمجھاونہٕ خٲطرٕ۔ تٔمۍ دیٛانٲے نۄشہِ تٔمِس اَتھِ چوب۔ پٮ۪ن نا ییٚتہِ ترٛکھ۔ کمٕے کال گوٚو، یِمے ہفتہٕ کھنٛڈ گوٚو، زٕ مُسلمان بیٚنہِ آسہٕ فونس پٮ۪ٹھ ونان، مُصیبت پتہٕ۔ تِمن چھُکھ نکاح کوٚرمُت، یِژھ اصل کورِ چھےٚ تِم آسمَژ تہجد گُزار۔ رضوان، سبحان اللہ۔ سبحان اللہ۔ کیٛاہ چھِ آسمَژ؟ تہجد گُزار۔ نمازس پانٛژھ وقت تہجد گُزار، مس وس سورُے بنٛد، یِمنٕے کوٚرُکھ نکاح۔ ہے، ودان ودان حض آسہٕ تِم ونان، کٔژ تام دۄہ گٔے۔ وٲرِو چھُ ویسٹرن کلچر۔ وٲرِو چھُ ونان، مس ترٛاو یَلہٕ۔ یہِ چھُ کٲشُر مُسلمان ونان۔ کیٛاہ ونان؟ بڑِ ونس کیٛاہ؟ تمی فرمو حضور صلی اللہ علیہ وسلم، فرمو حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ اکھ حدیث مبارکس روایت کران، فرمو نکاح چھُ گژھان ژورن بُنیادن پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ ژورن بُنیادن۔ اکھ گوٚو مال، بیٚیہِ گوٚو حسب، بیٚیہِ گوٚو جمال، حسن، بیٚیہِ گوٚو دیٖن۔ دوٚپُکھ، ژٕ وٕچھ زِ دیٖن۔ شاباش، کیٛاہ وٕچھ زِ؟ دیٖندار چھِ لڑکی، لڑکی یۄس ما چھِ دیٖندار وٕچھِنۍ؟ تَمی کیٛاہ ووٚنُکھ؟ لڑکہٕ تہِ گژھِ وٕچھُن۔ اَتھ حض گٔے کَمٕے، 15 دۄہ تہِ گٔے نہٕ اَتھ واقعس کینٛہہ۔ پٮ۪ٹھٕ چھِ زٕ۔ دوٚپُکھ، اَسہِ چھِ وٲری وَنان، مَس ترٛٲیِو۔ فِراک وِراک مہٕ لٲگِو یِتھ پٲٹھۍ کینٛہہ، پینٹ شرٹ لٲگِو۔ ہے، بڑِ بڑِ وَن قرآن تہِ پاس، وۄنۍ بیٚیہِ چھُ وَدُن۔ کیٛاہ؟ اِنر لٲگِو پٮ۪ٹھ۔ مَس ترٛٲیِو یَلہٕ۔ دوٚپُن، وۄنۍ چھِ أسۍ نٮ۪ماز پَران۔ دَپان چھِ، نٮ۪ماز مہٕ پٔرِو کینٛہہ، یہِ گٔے بٕڈگی۔ یہِ چھِ کٔشیٖر۔ واے تِمن۔ زوٗل زالٕنۍ۔ زال کتٮ۪تھ، زوٗل چھِ زالٕنۍ، نار زالنَے قبرِ اندر۔ پَیی چھے نہٕ کٔشیٖر کوٚت وٲژ۔ مُصیٖبت اوٚنُتھ سٲرسٕے۔ تاوَن ژھُنُتھ سٲرسٕے۔ نٮ۪ماز ووٚنُکھ، نٮ۪ماز مہٕ پٔرِو، یہِ گٔے بٕڈگی، بُزرگی۔ زَن چھَو بٕڈٕ بَنیمٕژ۔ دوٚپُکھ، مولوی صٲب، أسۍ ٲسۍ پران درود، بیٚیہِ ٲسۍ پران تسبیحات، بیٚیہِ ٲسۍ پران قرآن۔ پتہٕ ییٚلہِ نہٕ تِمن باسیو، یِم چھِنہٕ نٮ۪ماز ترٛاوان کینٛہہ، یِم چھِنہٕ قرآنِ مجیٖد پرُن ترٛاوان کینٛہہ، تیٚلہِ ووٚنُکھ، یِم چھِ نٮ۪مازِ راتہٕ پٲٹھۍ کران اَسہِ سحر۔ پتہٕ پیوٚو مسلہٕ، پتہٕ پیوٚو کمن پٮ۪ٹھ؟ مالنٮ۪ن پٮ۪ٹھ۔ پتہٕ پیوٚو مسلہٕ قبیٖلس پٮ۪ٹھ۔ قبیٖلن ووٚن، ہے، نِبٲیِو، یہِ یِم وننو تی کٔرِو۔ قبیٖلن ووٚن، یہِ یِم وننو۔ یِم چھِ ونان، وۄڈننے پٔکِو، وۄڈننے پٔکِو۔ یِم چھِ ونان، مس ترٛٲیِو یَلہٕ، تِتھَے پٲٹھۍ پٔکِو۔ یِم چھِ ونان، پینٹ شرٹ لٲگِو، تہِ پینٹ شرٹٕے لٲگِو۔ یِم چھِ ونان، اِنر تھٲیِو پٮ۪ٹھٕ، اِنرٕے لٲگِو۔ یِم چھِ ونان، ہاف بازو تھٲیِو یوٚتھُے تامَتھ، تِتھَے پٲٹھۍ پٔکِو۔ یِتھ پٲٹھۍ تۄہہِ یِم ونان، تی پٔکِو۔ دوٚپُس، تۄہہِ کیٛاہ کوٚروٕ؟ دوٚپُکھ، أسۍ کٔرِکھ اوترٕ مجبوٗر واریاہ، واریاہ، واریاہ۔ اَسہِ حظ پیوٚو پَتہٕ تی کَرُن۔ مگر اصل وعدہ، یہِ کتیُک حال چھُ؟ ژٕ پرکھ نمازِ استسقا، دوٚپُس، رۄبا روٗد ترٛاو۔ یِمن چیٖزن کُس وَدِ؟ کُس وَدِ؟ مےٚ چھُنہٕ یاد پٮ۪وان، نیٚبرٕ گٔیو کتہِ تامَتھ یہِ مسلہٕ، دوٚپُکھ، یِمن خانٛدرن منٛز، یِمن نکاحن منٛز رسم و رواج کرنہٕ یی، بینڈ باجہِ کرنہٕ یی، باقی رسومات کرنہٕ یی، تتہِ کریو علماو فٲصلہٕ، أسۍ گژھو نہٕ تور نکاح پرنہِ۔ ییٚتِکۍ أکۍ عٲلمن تہِ کٔر نہٕ کتھ۔ تٔمۍ دوٚپ، ہے، کُس وَنہِ أسۍ گژھو نہٕ نکاح پرنہِ کِہیٖنۍ، توتہِ ؤریَس یِم 2-3 لچھ رۄپیہِ بنان چھِ، یِم تہِ گژھن۔ اللہ تعالیٰ رٹٮ۪کھ نا؟ رٹہِ نا؟ رٹہِ نا؟ أتھۍ کوٚر شیخ العالم رحمۃ اللہ علیہ علمو فرموو، نفسہٕ کہِ ہوسٕچ ژھلتھ چھِ زاگان۔ باسان أسۍ چھِ خاصے تتہِ ہم مۄکلہِ ساسن ہٕنٛز۔ أمۍ ترٛٲو تھاپیر کس؟ حضرت عائشہ صدیقہ رضی اللہ عنہا۔ کورِ، مٲلۍ ترٛٲو کٔمِس؟ کورِ۔ رسول رحمت چھُس فرمان، اے ابا بکر، اَسہِ اوٚنُکھ نہٕ اَمہِ موٗجوٗب ژٕ یور۔ سبحان اللہ۔ ییٚتہِ چھِ سٲری کران شلکھ۔ یہِ چھُ مۄدُر رِشتہٕ، میوٗٹھ رِشتہٕ، خاندارِنۍ گژھِ رَچھِنۍ۔ رسول خدا صلی اللہ علیہ وسلم اوس نِوان عائشہ صدیقس تماشہٕ ہاونہِ تہِ، کھیل تماشہٕ ہاونہِ تہِ۔ نبی رحمت صلی اللہ علیہ وسلم کوٚر عائشہ صدیقس سۭتۍ دور تہِ۔ یہِ گژھِ رَچھِنۍ۔ مگر أمِس کورِ خٲطرٕ تہِ وَنہٕ بہٕ لاسٹس، تمام ماجن بیٚنٮ۪ن اگر بوزان آسن۔ آز کل چھُ زیادٕ تر ماجن بیٚنٮ۪ن کورٮ۪ن واز دَپان، أسۍ بوزناوٕے نہٕ، آو یہِ مولوی صٲبا، ہتا پانہٕ آسان یِم ہُتھ کٔنۍ یِتھ کٔنۍ۔ یِمن نہٕ پانس عملٕے، پانہٕ آسان یِمن گرٕ وٲران۔ ہے، ژےٚ کیٛاہ تتھ کرُن، ژٕ بوز تہٕ قرآن تہٕ حدیث۔ یِم چھِ زیادٕ آسان، یِمن چھُ مژر وۄتھان، ییٚلہِ یِمن بانگ چھِنہ گژھان، یِم چھِ گٮ۪وان، دَپان چھِ بانگ گٔے، یِمن چھِ دَپان بانگٕے کیٛازِ گٔے؟ بانگ تہِ گژھِ ہے نہٕ گژھٕنۍ۔ مگر بوٗزِن حدیث، خاندار کٔمِس چھِ وَنان؟ از چھُ دَپان کوٗر موج بیٚنہِ، خاندار گژھِ روزُن اَتھس منٛز، خاندار گژھِ روزُن مےٚ مۄچھِ منٛز۔ یہِ پیٖرن لٔجمٕژ تاونس، یہِ پیٖرن فقیٖرن دوران کیٛاہ خاندار گژھِ مانُن؟ میون خاندار گژھِ ژھانُن کمن نِش؟ مٲلِس ماجہِ نِش۔ پتہٕ اگر یہِ ژھیٚنہِ مٲلِس ماجہِ نِش، ژےٚ تہِ ژَٹی خۄدا۔ ییٚلہِ ژٕ لٔڑکہٕ ژَٹَن مٲلِس ماجہِ نِش، ژےٚ کُس ژَٹی؟ ژےٚ ژَٹی نا خۄدا، ییٚلہِ مٲلۍ ماجہِ روٚش۔ چٲنۍ فضیلت چھِ الگ، چٲنۍ حقوٗق چھِ الگ، مگر أمِس لٔڑکَس چھِ کٔمۍ سٕنٛدۍ حقوٗق تہِ؟ مٲلِس ماجہِ۔ مٲلِس ماجہِ یوت نہٕ کینٛہہ، أمِس چھِ بیٚنہِ بایہِ ہِنٛدۍ تہِ، أمِس چھِ رِشتہٕ دارَن ہِنٛدۍ تہِ۔ أمِس چھَکھ نہٕ ژٕے یوت کینٛہہ، أمِس چھا وۄنۍ سجدٕ تہِ تیٚلہِ کَرُن ژےٚ؟ نعوذ باللہ۔ فرماوان چھُ محمد عربی صلی اللہ علیہ وسلم، فرمووُکھ، اگر غیر اللہس منٛز کٲنٛسہِ سجدٕ آسہِ ہا کرُن، تیٚلہِ آسہِ ہا خۄدایس پتہٕ کرُن، دِمہٕ ہا بہٕ حُکم کس؟ تیٚلہِ کرِ اکھ زٔنۍ کٔمِس؟ خاندارس سۭتۍ۔ یہِ چھُ خاندار۔ خاندار چھُنہٕ بوٗٹہٕ کھۄرس منٛز لاگنُک بوٗٹھ۔ خاندار چھُ کلس پٮ۪ٹھ تھاونُک تاج۔ کیٛاہ چھُ؟ اگر آسہِ موج بیٚنہِ کوٗر نمازِ گُزار تہِ، تہجد گُزار تہِ، ذکر اللہ تہِ کران، قرآن تہِ پران، روزدار تہِ روزان، زکوٰۃ تہِ دِوان، حج تہِ آسٮ۪ن کوٚرمُت، صدقہٕ خیرات تہِ آسہِ دِوان، اگر ناراض آسٮ۪س خاندار، أمۍ سُنٛد ٹھِکانہٕ چھُ جہنم۔ یس رٲضۍ آسہِ خاندار، تٔمۍ سُنٛدُے ٹھِکانہٕ چھُ جنت۔ ییٚمِس رٲضۍ آسہِ خاندار، تس چھُ رٲضۍ خۄدا تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تَمی فرماوان، یۄس زٔنۍ ستایہِ خاندارس، تٔمِس خاندارنہِ پٮ۪ٹھ چھےٚ لعنت برسان۔ کیٛاہ چھَس برسان؟ آسان۔ أمی وُچھ معراجس اندر جناب رسول کریم اوس۔ صلی اللہ۔ فرموو، مےٚ وُچھ زَنٮ۪ن ہٕنٛز اکھ جماعت، تِم ٲسۍ ہونٮ۪ن ہٕنٛدۍ پٲٹھۍ گُل مچاوان۔ تِمن ٲسۍ ملک لایان نارُک کھۄڑ۔ مےٚ پرُژھ، اے جبریل، یہِ کۄس جماعت، یِمن زَنٮ۪ن کیٛازِ یہِ عذاب؟ جبریلن کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یِم گٔے تِم زَنہِ، یِم دُنیاہس اندر پننٮ۪ن خاندارن ستاوان ٲسۍ، تِمن پٮ۪ٹھ ٲسۍ چِلاوان، تِمن پٮ۪ٹھ ٲسۍ حکوٗمت کران، پننٮ۪ن خاندار ٲسِکھ دُنیاہس اندر تنگ کٔرمٕتۍ۔ یہِ عذاب چھُ تٔمی یِمن، یا رسول اللہ۔ یۄس پننِس خاندارس کیٛاہ آسہِ کران؟ ستاوان۔ یہِ چھا سہل کینٛہہ؟ تٔمی فرموو، بس أتھۍ کرو اختتام، کیٛازِ یہِ چھُ نکاح واریاہ، مےٚ ہیوٚک نہٕ یِتھ پٲٹھۍ نکاح خطبہٕ دیُن اوس، تِتھ پٲٹھۍ ہیوٚک نہٕ یہِ تہِ دِتھٕے۔ یِتھٮ۪ن چیٖزن پٮ۪ٹھ کرو أسۍ کتھ۔ فرموو، یۄس خاندارِنۍ، شاباش، وفادار آسہِ خاندار سٕنٛز، وفادٲری، أمۍ سٕنٛدِس عزتس، عصمتس کرِ رٲچھ، أمۍ سٕنٛدِس مالس کرِ، أمۍ سٕنٛدِس وراثتس، جادادس، أمۍ سٕنٛدٮ۪ن اولادن کرِ حفاظت، پاک دامن روزِ۔ شاباش۔ یہِ نیرِ نہٕ کاژُر مس کٔرِتھ لُکن ہٕنٛدٮ۪ن مردن ہاونہِ۔ یہِ نیرِ نہٕ پرفیوم لگٲوِتھ سکوٗلن تہٕ یپٲرۍ سکوٗل گاڑِ نیرِ بچہِ ترٛاونہِ، نہ آسہِ سٲڑۍ کُنہِ تہٕ نہ آسہِ فراک۔ یہِ کرِ حیِچ پاسدٲری۔ أمِس ترِ فِکرِ، مےٚ چھُ ناراض اَتھ خۄدا تہٕ محمد رسول اللہ۔ یہِ آسہِ خاندار سُنٛد مانان۔ أمِس آسہِ پَے خاندار چھُ مےٚ حٲکِم، کیٛازِ قرآن چھُ وَنان، "الرجال قوامون علی النساء۔" یہِ آسہِ نہٕ خاندار سٕنٛدِ اِجازتہٕ بغٲر گرِ نیران۔ یہِ آسہِ نہٕ وٕچھان خاندار درٛاو یپٲرۍ کارس، یہِ درٛاو دفتر، یہِ درٛاو آفِس، یہِ درٛاو کوٚت تام، تہٕ بہٕ نیرٕ یپٲرۍ کِنۍ، تٔمِس چھَنہٕ پَیی سُہ یی اورٕ شامَس 6 بجہِ، یہِ واتہِ پیٖرن نِش، یہِ واتہِ مالیُن، یہِ واتہِ پارکن منٛز، یہِ واتہِ خبر کپٲرۍ کپٲرۍ۔ 5 بجہِ آسہِ گرِ بِہِتھ، 6 بجہِ یی خاندار، دَپٮ۪س، "مےٚ گٔے کُٹھ، قبر چھَم گٔمٕژ کَتہِ؟" یہِ آسان آمژٕ وَتہٕ ژٔٹِتھ۔ ژےٚ ما چھِ پَے ژےٚ ترٛایی خۄدا تہٕ رسوٗلِ خۄدا؟ ژےٚ چھُے عذاب، ژٕ چھَکھ دھوکہٕ دِوان خاندارَس۔ یِم چھِ وٕنکیٚنَس یِم چیٖز گژھان، یِم بہٕ تۄہہِ وَنان۔ تٔمی فرموو، یۄس خاندارِنۍ وفادار آسہِ، کٔمِس؟ خاندار سٕنٛدِس۔ شاباش، کٔمِس؟ خاندارَس آسہِ وفادار۔ خاندارس وفادار آسہِ، فرماوان محمد عربی صلی اللہ علیہ وسلم، أمۍ سٕنٛدِ خٲطرٕ چھِ ہوہٕکۍ جانور دعائے مغفرت کران، أمۍ سٕنٛدِ خٲطرٕ چھِ عرشٕکۍ ملک دعائے مغفرت کران، أمۍ سٕنٛدِ خٲطرٕ چھِ جنگلٕکۍ درندٕ دعائے مغفرت کران، حتیٰ کہ دریاوچہِ گاڈٕ تہِ چھےٚ أمۍ سٕنٛدِ خٲطرٕ دعائے مغفرت کران۔ أمی چھُ أکِس جایہِ آمُت، ییٚلہِ اَکہِ دۄہ روٗش حضرت علی کرم اللہ تعالیٰ وجہہ حضرت فاطمہ زہرا۔ حضرت علی فرماوان، زانٛہہ تہِ چھُنہٕ فاطمن کوٚرمُت کہِ یَتھ بہٕ روشکھ۔ اَکہِ دۄہ باسیو فاطمس رضی اللہ تعالیٰ عنہا علی روٗش کرم اللہ تعالیٰ وجہہ۔ یہِ چھےٚ حضرت علی کرم اللہ تعالیٰ وجہس منراونٕچ کران کوٗشِش۔ أمۍ کٔرۍ 72 چکر أمِس أنٛدۍ أنٛدۍ۔ کٔژ چکر؟ 72۔ حضرت علی کرم اللہ تعالیٰ وجہہ چھُنہٕ وُنہِ کتھ کران۔ 72 چکر گٔژھِتھ کٔرنس کتھ، ترٛوونس تعصب۔ سبحان اللہ۔ کٔژ چکر؟ 72۔ اگر مرد روشہِ نا خاندارنہِ، اَکہِ لٹہِ وَنٮ۪س، "وَتھ بتہٕ کھےٚ۔" ہُہ کَرِ نہٕ کینٛہہ، دَپٮ۪س، "بلاے لگہِ مےٚ اکھ، وۄتھ ییٚتٮ۪تھ بنیومُت چھُکھ کُس تامَتھ۔" یہِ نہ چھُے نہٕ معموٗلی سودا، ییٚلہِ ژٕ مرکھ نا، ییٚلہِ ژےٚ حضرت عزرائیل یی نا، پتہٕ تری ژےٚ فِکرِ۔ خاندار کیٛاہ چھُ آسان؟ ییٚلہِ ژٕ یہِ سزا رٹکھ نا اَتھ پٮ۪ٹھ، پتہٕ تری ژےٚ فِکرِ، مےٚ کیٛاہ چھُ دُنیاہَس منٛز گوٚمُت۔ سُہ بناو رسول اکرم صلی اللہ علیہ وسلم۔ حضرت علی کرم اللہ تعالیٰ وجہہ ترٛووُس تبسم، کٔژ چکرِ؟ 72 چکر۔ حضرت فاطمہ چھِ عرض کران، اے میانہِ خاندار، میانہِ سرتاجہِ 72 چکر کرنٲوتھس، ییٖژاہ نژنٲوتھس۔ دوٚپنس، فاطمہ، بہٕ کتہِ اوسُے ژےٚ روٗشِتھ؟ سبحان اللہ۔ دوٚپنس، تیٚلہِ کیٛازِ کرنٲوتھس؟ دوٚپنس، بہٕ کتہِ ہٮ۪کہٕ ہا تیٚلہِ یہِ ادا وٕچھِتھ؟ سبحان اللہ۔ سُہ بناو محمد عربی صلی اللہ علیہ وسلم۔ کوٗر چھےٚ ونان مٲلِس۔ کوٗر چھےٚ ونان مٲلِس۔ کالہٕ حض گوٚو یِتھ کٔنۍ۔ آز تہِ چھےٚ کوٗر ونان مٲلِس، "دَپ خاندارس ہا ؤنِو یِتھ پٲٹھۍ تٔمِس۔" سُہ چھُس ونان، "ہے، ترٛاو ژٕ سورُے أتی، پَکھ یہِ وٕنۍ۔ ژےٚ تَرُن فِکرِ، کوٹا چھُ یَلَے، مےٚ نہ چھَکھ نہٕ ژٕ کھٮ۪مٕژ کٕنِتھ کینٛہہ۔" یہِ نہ چھَنہٕ تعلیٖم رسوٗلِ خۄداے سٕنٛز۔ یہِ چھَنہٕ تعلیٖم۔ ژٕ چھُکھ کورِ مولا بنیومُت، پَتہٕ زٔمیٖن کھارَس پٮ۪ٹھ چھے نظرا۔ یہِ چھَنہٕ تعلیٖم۔ تعلیٖم چھےٚ أمِس کورِ چھے ژےٚ کَرٕنۍ۔ چھَنہٕ تعلیٖم، ژٕ وَنکھ أمِس وَلہٕ یہِ ترٛاوُس بَچہٕ تٔتی۔ چھےٚ تعلیٖم؟ سُہ بناو محمد عربی۔ صلی اللہ۔ فاطمہ رضی اللہ تعالیٰ عنہا چھےٚ کالُک واقعہ بیان کران۔ کیٛاہ چھُ نبی صلی اللہ علیہ وسلم یِتھ پٲٹھۍ گٔے کالہٕ دٔلیٖل؟ نبی صلی اللہ علیہ وسلم چھُس فرماوان، اے میٲنۍ کوٗر، اگر نہٕ کالہٕ رٲزۍ آسہِ ہا کوٚرمُت خاندار، شاباش، اگر نہٕ کالہٕ، اگر أتھۍ رٲژ منٛز گُزرٲوہکھ، صُبحٲے پرِ ہے نہٕ جنازٕ محمد رسول اللہ۔ تیٚلہِ پرِ ہے نہٕ جنازٕ کُس؟ اس لیے دوستو عزیزو، یِتھ پٲٹھۍ اَسہِ وضاحت طلب ٲس یہِ نِکہٕچ مجلس، تِتھ پٲٹھۍ ہیٚکۍ نہٕ أسۍ وضاحت کٔرِتھ کینٛہہ، مگر مےٚ چھُ باسان کم از کم آسہِ اَسہِ توٚرمُت فِکرِ کہِ اَسہِ کیٛاہ پَزِ کَرُن، أسۍ کیٛاہ چھِ کَران، خاندار کَتھ چھِ وَنان، خاندارنہِ کِتھ پٲٹھۍ پَزِ خاندارِنۍ رَچھِنۍ، اور أکِس کورِ ماجہِ بیٚنہِ گژھِ یہِ فِکرِ تَرُن کہِ خاندار کٔمِس چھِ۔ اللہ تعالیٰ دِیِن اَسہِ وننہٕ بوزنہٕ پتہٕ عملہِ ہُنٛد توفیق۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب، صلی اللہ علیک یا رسول اللہ وسلم علیک، صلی اللہ علیک یا رسول اللہ وسلم علیک۔ چونکہ أسۍ کرو وۄنۍ ایجاب قبول، أسۍ پرو گۄڈٕ سٲری کلمہٕ، انشاءاللہ الرحمن، اَمہِ سۭتۍ میلہِ سٲنِس ایٖمانس گژھِ تجدیٖد، اَسہِ میلہِ ایٖمٲنی قوت تہِ۔ کیٛازِ مٔنٛزۍ چھُ نیران تیُتھ کُفریہ کلمات ٲسہٕ منٛزٕ لفظ، اَسہِ چھِنہٕ آسان پَیی، أسۍ چھِ آسان، اللہ تعالیٰ دِیِن نجات، اسلام کہِ دٲیرٕ منٛز درٛامٕتۍ۔ یِتھ پٲٹھۍ ماشٹر چھُ پرناوان بچس، تِتھے پٲٹھۍ پرو أسۍ گۄڈٕ سٲری۔ پتہٕ یہِ بہٕ ونہٕ، ولی محمد صٲب پننٮ۪ن دۄن شٲہِدن، اکھ چھُ غلام احمد، بیٚیہِ چھُ شوکت صٲب، تِم کتہِ چھِ؟ آ، تہٕ تُہۍ تہِ تھٲیِو ناو یہِ، تُہۍ ؤنِو تِتھے کٔنۍ، تُہۍ بخشِو یِہُنٛد نفس تہٕ یورٕکۍ ؤکیٖل صٲب کرناووکھ أسۍ قبوٗل۔ گۄڈٕ پرو أسۍ سٲری کلمہٕ۔ لا إله إلا الله محمد رسول الله صلى الله عليه وسلم۔ ولی محمد شاہ صٲب، تُہۍ چھِو بحیثیت وکیل عابدہ اختر، یۄس کوٗر چھےٚ مشتاق احمد شاہ، روزان چھِ رنگِل گاندربل، بحیثیت وکیل۔